إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يقول الله تبارك وتعالى في القرآن الحكيم والفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم أتل ما أوحي إليك من الكتاب وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون وقال رسول الله صلى الله عليه وسلم مثل الذي يذكر ربه والذي لا يذكر ربه مثل الحي والميت أو كما قال رسول الله صلى الله عليه وسلم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما رب زدني علما رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم أما بعد تمام تعريف حمد ثناء از عبدت ازل بذات پاک حضرت الله جل شانه بے عدد درود و سلام برذات رسول رحمت صلی اللہ علیہ وسلم حمد ثناء تو درود و سلام پتہ معزز سامعین و سامعات
قرآن مجیدچ اخ آیت کریمہ آئی خطبہ مسنونس اندر تلاوت کرنا یس سورة العنکبوتس اندر چھ قرآن مجید کیو سورہ مبارکو اندر اخ سور یتنا چھو سورة العنکبوت اور ام سورج کر ایسے خطبہ مسنونس اندر آیت نمبر 65 تلاوت عنکبوت چھ ونن عربی پٹھ یمس اس کشر پٹھ زریل چھ ونن سلیل زریل یمس انگلیشس میں چھ ونن سپائڈر ام سندی ناو چھ ات سورس تھومت اللہ تعالی انشاء اللہ تعالی سنز مرضی سورس کیا ناو تھائے قسم کم سند ہائے قرآن اس منز مثال کم سنز دیے ربس چھن ام چیزو پروائے کیے ربن چھ کورمت پنی کتاب اندر بیان در سورۃ البقرہ ان اللہ لا یستحیی ان یضرب مثلا ما بعوضہ فما فوقها اللہ تعالی چھن یم چیزو خیا گسن یم چیزو کان پروائے کہ سو کیا کرن ات قرآنس اندر معمولی سے معمولی چیزچ مثال تے بیان یعنی ربس چھن یہ پروائے سو ہیکی قرآنس اندر حقیر چیزچ مثال تے بیان کرت تو ات مناسبت اس تحت چھ یت سورس ناو سورۃ العنکبوت تو امچ 65 آیت کر اس تلاوت امی آیتک مختصر ترجم چھ ات پٹھ اللہ تعالی فرماون ٹھس نبی صلی اللہ علیہ وسلم اس اتلو اے نبی تو کریو تلاوت تو پڑھو تو کریو تلاوت ما اوحی الیک تمچ یک تو کن وحی آئے کرنے یعنی مراد چھ قرآن کریو تلاوت تو کن او قرآن وحی کرنے من الکتاب یت کتاب اندر یعنی قرآنس اندر یہ تو کن وحی آئے کرنا یم آیات یم قصور یم پار یس قرآن تو کن نازل آو کرنا تمیش کریو حض تو تلاوت وَأَقِمِ الصَّلَاةِ بے کریو حض نماز قائم بے کریو نماز قائم اِنَّ الصَّلَاةَ تَنْهَا عَنِ الْفَحْشَاءِ وَالْمُنْكَرِ بے شک یہ نماز یس تو قائم کریو یہ بچائے بے حیائی ہنزو کامیو نش فاہشاتو نش تو غلط کارو نش یہ نماز فائدہ نماز بچائے ایکس نمازس بے حیائی نش فاہشاتو نش غلط اخلاقو نش غلط خصلتو نش ام پت فرما اللہ تعالی وَلَذِكْرُ اللَّهِ اکبر اللہ تعالی سن ذکر ذکر الہی اللہ تعالی سن یاد یہ چھو ساروی کھوت بوڑ چیز واللہ یعلم ما تصنعون اللہ تعالی چھو تی سوری زانن علم تھاون یہ کیا ساتوئی کرن چھ یہ چھو مختصر ترجم ام آیتو اس چھو ام آیت کریمہ کس تناظرس اندر اکس عظیم مضمونس پیٹھ کات کرن اور یس کیا سن جمعہن پیٹھ روزی مشتمل یمک آغاز اس انشاءاللہ یمی جمعہ سے کرو میں تو تہی دین اللہ تعالیٰ پنس پانس اصلاح کرنو توفیق کیازی چھ اصلاحی خود بہ چونکہ اس سیر نے چھ پتا ذکر الہی یہ چھ اکھ عظیم چیز یت پٹھ یت آیت اس مجھ تی ونہ آو ولا ذکر اللہ اکبر خدا سن ذکر کرن خدا سن یاد کرن یہ چھ ساری کھوت عظیم چیز تو اکھ چھ واریہ زیادہ فائدہ فائدہ چھ دوئی قسم آسن اکھ گو دنیاوی فائدہ بیا گو آخرتک فائدہ یس یہ اللہ تعالیٰ سن ذکر چھو اکھ بند کرن ات چھ دنیہک فائدہ تہ تو ات چھ آخرتک فائدہ تہ عمومی طور چھ فطرتس مز اکھ انسان زیادہ یتی متمنی آسن دپن مے گوس گوڈن دنیہک فائدہ ملن آخرت کس فائدس کن چھ زن غور و تدبر کمی پہم فطرتس مز اکھ انسان کرن مگر یس حقیقی مومن آس تمہیں چھ پتا بل تؤثرون الحیات الدنیا والآخرۃ خیر وابقا تمہیں چھ پتا دنیاس من سختی آسیا مشکلات آسنا پریشانی آسا آخرت میون گژھ رود بنن آخرت میون گژھ نہ برباد گژھن کی مگر اکس مسلمانس چھ دنیہک فائدہ تہ ضرورت یہ چھن غلط کی اس منگو اللہ تعالیٰ حس دنیہک فائدہ ذکر الہی کرنے سے چھ دنیہک فائدہ تہ ملن یت پٹھ سن ات متعلق واریہ احادیث تو واریہ آیات چھ دلالت کرن یتن کرو مثال خاطر کیا چیز تو یاد پانچ کوشش اس چھ پڑھن قرآن مجید اس میں چھ لکھت فذکرونی اذکرکم
میانو بندو تُہۍ کٔرِو مےٚ یاد بہٕ کَرہو تُہۍ یاد یہِ وَنان اللہ تعالیٰ میانو بندو تُہۍ کٔرِہُن اللہ تعالیٰ یاد تۄہہِ کٔرِو اللہ تعالیٰ یاد ییٚمِس بندس پنُن رۄب کَرِ یاد سُہ بندٕ کوتاہ خۄش قٕسمت چھُ أکِس انسانس اگر تمنا چھُ مےٚ گوٚژھ یاد کرُن اللہ تعالیٰ تیٚلہِ چھُ تٔمِس ذکر الٰہی کرُن تٔمِس چھُ پنُن اللہ تعالیٰ بار بار کرُن یاد یِتھٕے کٔنۍ چھُ اللہ تعالیٰ ہن فرمومُت والذاکرین اللہ کثیرا والذاکرات واریاہ زیادٕ ذکر کرن وٲلۍ مرد تہٕ واریاہ زیادٕ ذکر کرن واجنہِ خواتین مستورات یِمن چھُ رب ونان اعد اللہ لہم ان کے ساتھ اللہ نے وعدہ کیا یِمن سۭتۍ چھُ وعدٕ کران اللہ تعالیٰ یہِ چھُ رب کران یِمن سۭتۍ وعدٕ کمہِ چیٖزُک مغفرتن و اجرن عظیما مغفرتُک وعدٕ بیٚیہِ بہتریٖن بدلُک یعنی جنتُک وعدٕ یُس کثرت سان دُنیاہس اندر یادِ خۄدا کرِ اللہ تعالیٰ سٕنٛز ذِکر کرِ زبان تھایہِ تر رۄب سٕنٛدِ ذِکرِ سۭتۍ تٔمِس چھِ اتھ آیتس منٛز فضیٖلت تٔمِس چھُ رۄب مغفرتُک وعدٕ کران بیٚیہِ اجر عظیٖمُک وعدٕ کران یِتھٕے کٔنۍ یُس حدیث مےٚ پوٚر یہِ چھُ صحیح حدیث مبارک یتھ منٛز نبی علیہ السلامو کوٚر بیان مثال کٔرٕکھ بیان فرموکھ مثل الذی یذکر ربہ مثال تٔمِس انسان سٕنٛز یُس پنٕنِس رۄبس آسہِ یاد کران یُس ذِکر آسہِ کران والذی لا یذکر ربہ بیٚیہِ تٔمۍ سٕنٛز مِثال یُس نہٕ ذِکر آسہِ کران کِہیٖنۍ یُس ذِکر آسہِ کران تٔمۍ سٕنٛز مِثال تہٕ بیٚیہِ یُس نہٕ ذِکر آسہِ کران تٔمۍ سٕنٛز مِثال کیاہ چھِ مثل الحی والمیت زِندٕ تہٕ مردٕ سٕنٛز مِثال یُس ذِکر کرن وول سُہ دِتُکھ زِندٕ قرار یُس ذِکرِ نِش ژلن وول ذِکر نہ کرن وول ذِکرِ نِش غفلت برتن وول تٔمِس ووٚنُکھ یہِ چھُ مردٕ زن تہِ چھُ یہِ موٗدمُت زِندٕ چھُ یہِ بظٲہِر مگر حقیٖقتس منٛز چھُ یہِ اللہ تعالیٰ سٕنٛزِ رجسٹری اندر زن تہِ مردٕ لہذا پنُن پان چھُ ایمٲنی طور زِندٕ دیُن پیش کٔرِتھ چوٗنٛکہِ یِم کٔرۍ مےٚ سمجاونہٕ خٲطرٕ تۄہہِ زٕ ترٛےٚ نۄقطہٕ آیاتو احادیٖثن ہٕنٛدِ روشنی منٛز بیان کہِ ذِکرِ کۭژاہ فضیٖلت چھِ یِتھٕے کٔنۍ چھِ أسۍ بوزان باقٕے مواقعن پٮ۪ٹھ باقٕے حالاتن اندر ییٚمہِ ساتہٕ أسۍ ذِکر چھِ کران مثلن آیتُل کُرسی یِچ فضیٖلت یہِ تہِ چھِ ذِکر یہِ چھو تۄہہِ بوٗزمٕژ امِچ کۭژاہ فضیٖلت چھِ یُس ہر کُنہِ فرض نٮ۪مازِ پتہٕ آسہِ معموٗل بناوان آیتُل کُرسی پرٕنۍ فرمووُکھ موتہٕ ورٲے رُکایہِ نہٕ تٔمِس کٕہٕنۍ جنتس واتنہٕ نِش یعنی جنتس واتہِ یہِ ضروٗری وۄنۍ چھُ صرف اکھ کنڈِشن ییٚلہِ یہِ مرِ کیازِ مرنہٕ برونٛٹھ چھُنہٕ جنت کینٛہہ یِتھٕے کٔنۍ چھِ تسبیحاتن پنٕنۍ فضیٖلت سبحان اللہ پرنس پنٕنۍ فضیٖلت الحمدللہ پرنس پنٕنۍ فضیٖلت لا الہ الا اللہ یہِ زن تۄہہِ پٔتمٮ۪ن پانٛژن شیٚن جُمعہن بوٗزوٕ صحیح حدیث مبارک جابر سٕنٛدِ روایت رضی اللہ عنہ فرمو رسول اللہ صلی اللہ علیہ وسلم افضل الذکر لا الہ الا اللہ ساروی کھۄتہٕ بہتریٖن ذِکر چھِ لا الہ الا اللہ پتہٕ ووٚن مےٚ سُہ واریاہن جُمعہن منٛز کہِ یہِ ذِکر کر دِی فٲیدٕ برونٛٹھ کُن چھُ اسہِ وۄنۍ انشاء اللہ یی کرُن بیان یُس مضموٗن بہٕ وۄنۍ تۄہہِ ونہٕ کیاہ چھُ اسہِ ونُن و افضل دعاء الحمدللہ فرموکھ ساروی کھۄتہٕ بہتریٖن دعا گوٚو الحمدللہ بظٲہر چھُ باسان أکِس الحمدللہ پرن وٲلِس مےٚ کیاہ مونٛگ اللہ تعالیٰ ہس مےٚ کرِ تسٕنٛدۍ تعٲریٖف مےٚ کوٚر الحمدللہ خۄدایہِ سُنٛد شُکُر مےٚ کیاہ مونٛگ خۄدایَس مگر اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم فرماوان افضل الدعاء الحمدللہ ساروی کھۄتہٕ فضیٖلت وول دُعا چھُ الحمدللہ یہِ چھی ژےٚ باسان مےٚ مونٛگ نہٕ کِہیٖنۍ اللہ تعالیٰ ہس ییٚلہِ ژٕ تسٕنٛدۍ تعٲریٖف کرن منٛگنے سوزی اللہ تعالیٰ ییٚلہِ ژٕ تسٕنٛدۍ تعٲریٖف کرکھ منٛگنے سوزی اللہ تعالیٰ لہذا ذِکرِ ہِنٛز چھِ واریاہ فضیٖلت پنٕنہِ پنٕنہِ موقعہٕ پنٕنۍ پنٕنۍ فضیٖلت کیازِ روزمرہ زندگی منٛز چھُ اسہِ آمُت وننہٕ کہِ ہر کُنہِ چیٖزس خٲطرٕ چھو تۄہہِ ذِکر سید الاستغفار تمام کلمے استغفارن ہُنٛد سردٲری ہُنٛد دُعا یتھ وننہٕ آو سید الاستغفار یہِ چھُ اکھ دُعا سید الاستغفار یہِ حظ ٲسۍزیو یاد کران یہِ سید الاستغفار واریاہ کم مسلمانن آسہِ یہِ سید الاستغفار یاد سید الاستغفار چھُ اکھ دُعا سُہ دُعا چھُ تھوڑا مطلب طویل مگر اذکارن ہٕنٛزن کِتابن منٛز چھُ سُہ تحریٖر کٔرِتھ مسلمان گژھِ سُہ دُعا ورد کرُن پتہٕ گژھِ یاد کرُن
اگر نہ زبانی اس مسلمانس یاد کم از کم اکھ مسلمان گوس کوشش کرن کوئی پٹھ اگر لکھتا اس پتہ اس سید الاستغفار پڑھن گڑ پڑھ بہ دعا پتہ ون بہ امش فضیلت کیا چھ سید الاستغفار گو اللهم انت ربی لا الہ الا انت خلقتنی وانا على عبدك وانا عبدك وانا على عهدك ووعدك ما استطعت اعوذ بك من شر ما صنعت ابوء لك بنعمتك علي وابوء بذنبي فاغفر لي فانه لا يغفر الذنوب الا انت يقول سيد الاستغفار فرمو شداد بن اوس رضی اللہ تعالی عنہ سن روایت رسول رحمت صلی اللہ علیہ وسلم یس مسلمان ایمان و یقین سان مغرب نماز وز پڑھ یہ دعا شام کے ٹائم پڑھ یہ دعا اگر سہ اتھ راتس مز گزرے جنتی دیت قرار محمد الرسول اللہ صلی اللہ علیہ وسلم مگر ایمان و یقین سان شرط و شرائط سان اتھے کن یس یہ سید الاستغفار دعا پڑھ صبحن فجر پتہ صبح ٹائم پتہ اگر یہ ام دہکس مغربس تام گزرے یہ دیت جنتی قرار رسول کریم صلی اللہ علیہ وسلم غرض ان ساری فضائل جمع کرنے پتہ فطرت اکس انسان سن سہ دپان مے گھن فضائل مل مے گوس یہ ثمر مل مے گوس یہ فائدہ مل دنیاک تہ آخرت تس اس دپان اس ذکر کر مے فائدہ مہ ملن ہر کانہ متمنی تو آرزو مند دپان مے حض کر ذکر مگر فائدہ گوس مل بلکہ دنیاس مز تہ گوس مل تہ بوزمت بہ کوتا ون اور الحمد للہ یہ گھس پتہ آن مسلمانس گھس یقین آن کہ کیا ذکر اگر امک فضائل ون یہ ہر کن چیز خاطر اکس انسانس آو ون مشکلات مز کر ذکر ذکر ستی بچک ث مشکلات نش ذکر ستی بچک ث بچو کڑر بیمار نش ذکر ستی بچک ث دنہکو تمام آزمائشو نش یعنی ہر کن دادس بیمار چھ علاج اصلس مز ذکر اللہ ذکر اللہ یم پت بیمار تکلیفن دور کرنے خاطر تم اسباب شریعت دے تم تش اپنا ون مگر حقیقت مجھ اصلی یم اسباب کامیاب بناون وول تہ اللہ تعالی آسن لہذا تم کامیاب بناون خاطر ضرورت ذکر ہنس تو مضمون یس اس آغاز کرو کیاز یم فضائل ون میں ام موجوب ام پت تر تو فکر مضمون اہمیت مضمون چھ اس ونن مگر اس کے باوجود کیا ذکر کرن پتہ اس باسن زن تہ مول نہ اس فائدہ یعنی اس بوزمت فلانی تکلیف دور کرنے خاطر کریو فلانی ذکر تم سی گھس بہ یہ تکلیف دور پتہ مسلمان کرن شکایت دپان مے حض کر یہ ذکر مگر یہ تکلیف گو نہ دور کی فلانی مصیبت دور گھنے خاطر ون شریعت یہ ذکر کرو یہ مصیبت گھو دور پتہ مسلمان شکایت کران مے حض کرا یہ ذکر مگر یہ مصیبت گو نل تہ دور کی اس مضمون کہ اخ مسلمان کیا ذکر کرنے باوجود زن تہ لبن پن پان امکو فوائدو نش محروم سہ کیا سمجھن کہ مین یہ ذکر یہ مے زن تہ فائدہ دونوں حالانکہ یہ حقیقت کی یہ حقیقت ذکر ہنز فضیلت کر بیان ربن پنس کلام مجیدس مز ذکر ہنز فضیلت کر بیان پنن صحیح کلام مبارکہن مز نبی کریم صلی اللہ علیہ وسلم لہذا یہ بالکل ناممکن کہ اکھ انسان کیا ونہ مے کر ذکر مگر بہ گوس امکو فوائدو نش محروم بہ گوس امکہ ثواب نش محروم اس دنیاک فائدہ اتھ اس کرو فی الحال دنیاک فائدہ اس کر آخرت فائدہ یہ کانسے پتہ سہ کمس آس موجود تو کمس نہ آس امیک ما ہک انسان ونت رزلٹ رزلٹ ون تمیک دپہ مے حض اس آمت ون دنیاس مز ملے یہ فائدہ مگر مے نہ حض مول مے باسان زن گوس بہ محروم مین یہ ذکر وس نہ نکھے اس وچن ات کیا وجہ سن ذکر کرن یہ کیاز شن فائدہ مند باسن زن تہ حالانکہ فائدہ مند ام سے فائدہ ملن یم امک فضائل تو فوائد بیان آئے کرنے تم واقعی تم ملن انشاء اللہ مگر وجہ کیا چھو سون مضمون چھو یت ناو چھو ذکر الہی بے اثر کیوں یہ سوالیہ اندازس مز
سون ذکر کرن کیا چھ بے اثر اسے ذکر چھ کرن یہ کیا چھ بے اثر ذکر کرت تہ کیاز نہ اس تم فوائد ملن یمت بیان کر شریعتن واللہ حض چھو یہ اصلاحی اعتبار سو خطبہ یوس ضمیر بیدار کرن خطو واریا بہتر چھو مگر ساری سنیو پنس پنس پانس اندر بھائی کرن چھس تو کرن کیا چھس یہ آیت کرو گڈنیت کوٹ ام پت ونو اصلی چھ اس نئے جمعہ پہ تم اسباب کرن یز یہ شروعات تمن ہز اٹھ سبب کر علماء کرامو بیان ذکر امیک فائد نہ ملن یعنی اک انسان چھ ذکر کرن امس چھ فائد ملن کہین دوپک ات چھ وجہ کہ ات چھ اٹھ سبب یوتام نہ یم اٹھ چیز یمن ہند ازالہ کر اک انسان یوتام نہ یم پنس پانس اندر یم اٹھ بر خصلت دور کر اٹھ کمزوری دور کر توتام نہ سا دی نہ امس ذکر کرن کہین فائدہ اد کرن تو زبان سے پورن زبان ہن ورزش کرن وقت کرن آور اللہ تعالیٰ دین سارن سانن اعمالن کرن رت جزا عطا اللہ تعالیٰ یہ چھو تہ واریہ لٹ بوزان تہ بوزیو تہ نقصانس مز زیادہ سو یس عمل کرت نقصانس مز آس بہ نسبت تم سند خاطر یس تم سند خاطر یس عمل کرن نقصانس مس نہ عمل کر سہ نقصانس مس نہ عبادت کر سہ نقصانس مس یس نہ نماز پڑ سہ نقصانس مس یس نہ قرآن پڑ سہ نقصانس مس یس نہ ذکر کر سہ نقصانس مس مگر ام کھوت چھ بوڑ نقصانس مس سو یس عبادت کرت یمس عبادت گئی زائے نماز پڑھت یمس نماز یی بتس لائن ذکر کرت یم سن ذکر بے سود بن مے چھ کانہہ کمزوری یہ کت ونس مز آج چھ سن حالت زار امے انداز اس یتھی آز اکثر الا ماشاء اللہ کیا آسن تم خدا سن نیک بند یم ذکر کرت ذکر ہند فائدہ آسن رٹان بہ دپ تہ مے ون تہ دنیہک فائدہ وچھو آخرت فائدہ ما تر یت فکر سہ تر تتے فکر اسلافن مز اس پیغمبرن ہند دور پتہ اگر پیغمبرن ہن سہ مثال چھو تہ پتہ قرآن مجیدس مز چھ پیغمبرن ہند واقعات جمع کرمت اللہ تعالیٰ ہن مثلاً اس آو ون یل تہ غمس تکلیفس مز اسیو تہ کرزیو ذکر زنون یاد یس نا ہم مونگ یونس علیہ السلام لا الہ الا انت سبحانک انی کنت من الظالمین یہ قرآن یل ام پور اللہ تعالیٰ ہن بوزنو بشارت فنجیناہ من الغم ہم نے اس کو مصیبت سے نکال دیا اس ہسا کور یہ مصیبت مز یل ام پور لا الہ الا انت سبحانک انی کنت من الظالمین وَكَذَلِكَ نُنْجِي الْمُؤْمِنِينَ اتھے پٹ کر ہوکا ساری مومن کامیاب وین دفعہ یہ یونس علیہ السلام سن خاطر خاص ام پتہ امت خاطر منہج ون وَكَذَلِكَ اسی طرح نُنْجِي الْمُؤْمِنِينَ ہم مومنوں کو کامیابی بخشیں گے اتھے پٹ دمو اس مومنن کامیابی یعنی اتھے پٹ دمو اس مسلمانن تہ کامیابی یل تم غمس مز آسن مصیبتس مز آسن تم پڑن لا الہ الا انت سبحانک انی کنت من الظالمین تم تہ کڑ ہوکا اتھے پٹ غم مز نیبر مگر مے چھ موضوع کہ وقتک مسلمان کر شکایت بہ کر گڈ ون بہ پنس پانس کہ مے پور یہ کلمہ یہ لا الہ الا انت سبحانک انی کنت من الظالمین مے چھ باسن کہ بہ کوڑس نو ربن غم مز کی مے چھ تیل تہ غم مے چھ تیل تہ پریشانی نعوذ باللہ یہ چھ ات رب سندس کلامس نعوذ باللہ کان شک حالانکہ لا ریب فی ات مہ چھن شکی کان یونس علیہ السلام یتھ پٹھ کوڑ ربن تتھ پٹھ کیاز نہ امت نیران وجہ کیا چھو تی چھ اس موضوع زاننچ کوشش کرن اتھے کن باقی مواقع اسلافن ہند ام پت پیغمبرن ہند دور پت صحابن ہند دور پت شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ تشو پا امس کیا چھو امت ون امس امت ون جبلن فی العلم علمس اندر اگر تہ وچھن اس پہاڑ چ حیثیت کس چھ تاون سہ چھ شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ ناو گژھ آسن یاد پنن اسلافن امس آو ون جبلن فی العلم علمس اندر پہاڑ چ حیثیت تاون ام سی متعلق آمت دپن یم اس پنن پان لبن ذکر اندر تت پٹ فجر نماز پتہ اس
آفتاب اوس آسان کھوتمت تہ یم ایس نہ پننی مصلا پہ تھود وتھن کین ایسا چھ امن سلفن کرن پنن طالب علم سوال اے ابن تیمیہ رحمہ اللہ تہ کیاز یو تکلیف دیون پانس آفتاب تہ کھوت تہ چھ نہ امی نمازی ہند جائے پہ تھود وتھن دپن چھ مہما کریو تہ منع یہ چھ میون ناشتہ اک انسان اگر نہ صبح چائے چی تمس باسان میون دہ نیر نہ سیود کی ناشتہ کرن لیکن گو میون ناشتہ یعنی تمو ذکر بنم پن امہ انداز کہ تمن باسان ام ورائی زندگی ہند کار ساری ادھورا اگر نہ تم یہ ذکر کرہ یہ گئی چاشنی گڈنک نقطہ چھ تمہید میں ازکس خدمس مز تہ ون کہ اگر نہ اکس انسان ذکر کرن کرن چاشنی آس چاشنی گو مزہ سہ گھ اتنی سمجھن پانا رزلٹ ملو ثے یہ ذکر چھ بے سود سمجھ مے تگن نہ الفاظ ون مر تس سمجھدار تھی سمجھو ذکر کیا گئی ون ذکر گئی نا یہ یوت انسان مطلب پڑ و نماز پہ صبح اچھا سمجھمت نماز مکلو پڑھ وی کرو ذکر نماز آس نا ذکر ذکر گئی نماز سرے قرآن مجید تلاوت یہ گئی ذکر اتھا ون انا نحن نزلنا ذکر اے نبی ہم نے آپ کو ذکر نازل کیا گو قرآن سا ون ذکر تلاوت کلام اللہ ام خود کو ذکر آس حدیث پڑھن تو حدیث بوزن یہ گئی ذکر ہاں ذکر خاطر مخصوص کلمات سبحان اللہ الحمدللہ یا باقی یہ مے کی اذکار اتن ذکر کر مگر یم تے اللہ تعالی سن یاد خاطر اس عبادت کرو سا چھن کان عبادت یت مز نہ ذکر ہند عمل دخل چھ ہر کن عبادت اس مے چھ ذکر ہر کن عبادت اس مے چھ ذکر مے کور عرض یوتام نہ اکس ذاکرس ذاکر گو ذکر کرنے والا یوتام نہ اکس ذکر کرن والس مسلمانس ذکر مز چاشنی آس مزہ آس اطمینان آس سہ گھ سمجھن کیتھان چھ کمزوری کیتھان چھ دلیل پکتو اے نبی اتلو ما اوحی الیک من الکتاب یہ تہ کن وحی آئی کرن یعنی قرآن تمش کریو تلاوت خبر مے چھا ووت تہ ام بروٹ آسہ ووت کن سات واریا وری گئی ونان سنزو اس پڑھن قرآن اگر نہ قرآن پڑھن پڑھن اس مزہ لوگ یعنی چاشنی ملے یا اگر اس قرآن پڑھنے سے تھک یہ گھ سمجھن کیتھان چھ کمزوری قرآن پڑھنے سے گھس اکس انسانس سکون ملن اگر امس قرآن پڑھن پڑھن تہ باسو بہ کر مکلاو یہ پیش پڑھت بہ کر مکلاو یہ پار پڑھت آ گو پڑھن پڑھن چھ ساری گردان تہ وی کران مگر بیاکھ گو پڑھن پڑھن انسان دپ کہ یہ پڑھن مطلب بہ گوس نہ یہ زن تہ مکلاون زن تہ مکلاون مطلب گو کہ بس قرآن پڑھن یہ گوس نہ تھکن کی امس گھس نہ کہالت تو نفوست ین کی یہ گھ سمجھن کہ اس قرآن کی ذکر سے مجھے فائدہ ملا وچھو پنی حالت اس قرآن چھ پڑھن یا دوم ات کر بہ کمپیرزم یہ چھ گومت عادت اسلامی اعتبار زیادہ شعر و شاعری ہند شعر و شاعری نعت خانی ٹھیک چھ نعت خانی چھن غلط چیز کہ یت مز تعریف یین کرنے محمد عربی صلی اللہ علیہ وسلم مگر کمپیرزم کرو اکھ انسان چھ پڑھن تلاوت کلام اللہ بیاکھ انسان چھ پڑھن نعت پنہ سریلی آواز مز سن حالت سن چاشنی زیادہ ات شاعران کلامس مز ملن بہ نسبت تلاوت کلام الہی کھوت اتن پنس علمس اندر اصلاح کرنچ تو پنس یت عمل اندر اصلاح کرنچ ضرورت اہتھا فالٹ کیس قرآن کلام الہی ناتیہ کلام یہ بند سن کلام اگرچہ یہ عقیدن تو تعلیم صحیح کلام تس مگر کلام الہی قرآن یہ افضل ذکر لہذا مے پائے تہ آو سمجھ اس ذکر اکھ انسان کر نماز پڑھ قرآن پڑھ بی کان ذکر کر امس گھ ات اندر ایمان آسن یم انداز چاشنی گھ آس یت آیتس مز آو ون وقم الصلاۃ ان الصلاۃ تنہا عن الفحشاء والمنکر اے نبی بی کریو حس نماز قائم پتہ ون نماز ہند فائدہ ات آیتس مز بے شک نماز حس بچائے بے حیائی ہنزو کامیو نش فاحشاتو نش ات چھ رزلٹ اتنی شخص پڑھن نماز یپ بے حیائی ہنس کام تہ کران
أمس رزلت برونت كني بانا نماز نعيه كقوله سود أشون مفتي وفتي أسنج غصني سودي أشوا إتني رزلت آخرة أسمز شو رزلت تي أجر أكيس إنسان الدنيا هو فائدة ميلنا سودا سامجون تل ميلنا مي شايد آخرة تو فائدة تي كيه كيز الله تعالى هنچ إيمان أزكارن ذكره الدنيا هو فائدة تثنيت يشناس سود كات يلنا إنسان الدنيا أسمز فائدة ميلو وين مثال كي طور بار پیرنٹس چھو اولاد بچہ یہ چھو پڑھن کن سکولس مز امس ہن ہرد سکولس مز ایگزام یل یہ ایگزامس مز پاس نیر تو امس ہن مارکس اصل امس چھو پیرنٹ دپن گھر دپن چھس گوڑ ہیوی ژے گھرے ایگزام یل سے یت نیرک پاس تیل نیرک ژ تت تہ یل نہ یہ پیرنٹس نش پاس نیری امس کیا چھو پیرنٹ دپن چھس سنا نیرک تت تہ پاس کیاز یل نہ ژ یت تہ دراوکی تت تہ نیرکی تتھے پٹھ سمجھ تو تہ اللہ تعالی سن یہ فرمان ات چھ دنیا ہک فائدہ بیچس آخرتک فائدہ یل نہ دنیا مز انسان ذکر ہند فائدے ملو یہ گھر سمجھن مے پہ سوچن آخرت سن حالانکہ اس ہوں اتن فتوا دمس ملو نخرت مز تہ یہ اللہ تعالیٰ سن رحمت اللہ تعالیٰ سن فضل مگر یہ گھر پنس پانس اصلاح کر بہ گوس نا تیل آخرت کے فائدے نش محروم روز سمجھ زو نماز پڑھو حض یا رسول اللہ صلی اللہ علیہ وسلم ان الصلاۃ تنہا عن الفحشاء والمنکر نماز حض رکائے بے حیائی ہنزو کامیو نش فاحشاتو نش آز اکثر نماز یم نماز تہ پڑھن یپر دھوکہ تہ دیوان نماز تہ پڑھن یپر مالس ماجہ ہنز نافرمانی تہ کرن نماز تہ پڑھن یپر ہمسایس ظلم تہ کرن نماز تہ پڑھن یپر سود تہ کھیوان نماز تہ پڑھن یپر رشوت تہ کھیوان نماز تہ پڑھن یپر بدکاری تہ کرن نظر بد تہ تلن غلط کلام تہ بوزن آوارگی ہنز کامہ تہ کرن کچھ کامہ ہنز راو بے حیائی ہنز گنہچ کامہ یم چھنہ سارے بے حیائی ہنز کامہ اکس نمازس اگر نہ نماز پڑھن ست اخلاق گئی درست پن بہیویئر گو درست پن معاملات گئی درست نماز سمجھ چی نماز چھ قبول گھن سمجھ چی نماز چھ نخ وسان کیاز یہ فرمومت قرآن ان صلاۃ تنہا نماز رٹ پتھ اکس انسانس کم نش ان الفحشاء والمنکر فاحشاتو نش بے منکر کامو نش یہ باس اڑین ٹوٹ یہ پتہ ونان واریہ صاحب شاید چھ اڑین واز تگان بوزن اس ہسا دیتک یہ چیز عبادت گزار کرک یہ نظر انداز سشن کات عبادت پن اصول ضوابط اصول ضوابطوں تحت عبادت کریں نت قرآن کورمت بیان عام سپار ہندس اکس لکٹس سورس مز فویل للمصلین ویل چھو نمازن نماز گزارن ویل للمصلین ویل ویل حض تباہی ہند لفظ یہ ویل چھو حرف تنبیہ تہ تو عذاب یہ جہنم کے وادیو مز اخ وادی مان یہ تفسیرس مز لکھت کن کے لیے یہ ویل ہے للمصلین جو نمازی ہیں تہجد گزار ہیں مگر ام پتہ ون قرآن یم کم نماز الذین ہم عن صلاتہم ساہون یم نہ اصول ضوابطوں تحت نماز پڑھن نماز ذکر تو وچھو اس نماز پڑھن اس سمجھ مز یہ ورزش نماز رکو کور سجد کور نماز اندر گچھے حضور قلب آسن یعنی دل گچھ آسن حاضر دل گچھ آسن حاضر نماز مز نماز پڑھن پڑھن چھ انسان آسن سوچن مولوی صاحب کر پھر سلام بلکہ خیالات چھ آسن خبر کت وچھو نماز مز چھ ترے چیز تھون شامل اخ چیز گو فزیکلی ایکٹیویٹی مطلب نماز سے ایکٹیویٹی تہ کریں مثلاً رکو کر سجدہ کر ضروری مگر خالی یوت نم پہ حضور قلب سہ گو خوشو خضو دل ست یعنی دلس مز تھو یہ تصور ات آو احسان ون دین تریم مرتب قرآن حدیثس اندر آو ون اکی جائے اخ حدیث اعبد اللہ کانک تراہ عبادت کرو تت پہ زن تن اللہ تعالیٰ وچھن فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ اگر نہ ون تہ اللہ تعالیٰ چون وچت یعنی تہ باسان اس وچھ اللہ تعالیٰ کیں کیاز دیدار کر جنتس مز رب کرنا یم سارن تت اس مگر فَإِنَّهُ يَرَاكَ تیل تھو ایمان بسائت عقید بسائت مجھے اللہ دیکھتا ہے یمس تصور آس سجدہ چھس کر رب چھ وچھن لہذا مے ون مدع مقصد کیاز اس کرو آئندہ جمعہ پہ اٹھ اسباب بیان اٹھ سبب بیان یم
تم اسباب یم ست سن ذکر کریں زن تائدہ مند بنان لہذا تھزو یہ تمہید ازک جمہ خطب تمو عنوان خاطر تم اٹھ اسباب بیان کریں ام پتہ ون ولا ذکر اللہ اکبر اللہ تعالیٰ سن ذکر حض ساروی کھت بوڑ چیز اکبر کبیر نی اکبر گو سب سے بڑا ولا ذکر اللہ اکبر اللہ تعالیٰ سن ذکر ساروی کھت بڑ ذکر کریں اللہ تعالیٰ سن یہ نقطہ ون عقید نقطہ یہ ساروی کھت بڑ یہ سمجھمت اکثر مسلمانوں اللہ تعالیٰ سن ذکر ساروی کھت بڑ مگر اللہ اکبر یم سن یہ ذکر کریں سو ساروی کھت بڑ سمجھ ولا ذکر اللہ اکبر اللہ تعالیٰ سن ذکر ساروی کھت بڑ چیز مگر اللہ اکبر یم سن یہ ذکر کر سو ساروی کھت بڑ ایک انسان ذکر سمجھم ساروی کھت بڑ عمومی حالت یہ مگر اس یم سن یہ ذکر کر یہ ساروی کھت بڑ سمجھمت کی کیاز دعوہن چھ سمجھمت مگر عملن تو اعتقادن نکیا اکثریت حالت یعنی اگر ایک انسان اللہ تعالیٰ سمجھ اللہ اکبر امس آس نلوحیت کس توحید مز خوچر کیس تیل ساری عبادت قسم کرن عبادت چیز کرن خاص اللہ تعالیٰ سند خاطر یس نمس ورائے اور یور چلان کی ذکر کرت پور مطمئن امس آس پتہ مے کر امس بڑس رب العالمین سن ذکر یہ بڑ رب العالمین دی مے انشاء اللہ تمو مصیبتو نش نجات یم خاطر میں یہ ذکر کر کیا ربن فرمو واللہ یعلم ما تصنعون اللہ تعالیٰ چھ تزان یہ تہ کرن چھو کرن مطلب گو تہوا اخل اصن چاپرائی یوت کرن کن تہ چھو ذکر اصول ضوابطو سان کرن تہ چھو تم ساری تقاض پور کرن تی چھو اللہ تعالیٰ زانن آئندہ کرو انشاءاللہ مفصل یہ عنوان بیان والسلام علیکم ورحمۃ اللہ الحمد لله وحده والصلاة والسلام على من لا نبي بعده وبعد قال الله تبارك وتعالى إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انصر من نصر دين محمد صلى الله عليه وسلم وجعلنا منهم واخذل من خذل دين محمد صلى الله عليه وسلم ولا تجعلنا منهم عباد الله رحمكم الله إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون فاذكروا الله يذكركم ولذكر الله أكبر والله يعلم ما تصنعون سامعين محترم أشياء هر كن جمعة گزارشات گۄڈنِچ گُزٲرِش چھِ آسان یِہوٚے کہِ واریاہو صاحبو چھُ آسان نظرانہ سوٗزمُت یِہٕنٛدِ خٲطرٕ کَرو زارٕ پار یِمو چھِ واریاہو الگ الگ مقصدَن خٲطرٕ پونٛسہٕ سوٗزمٕتۍ یِمَن منٛز چھِ اکثر بیمار أڑۍ بیمار چھِ یِمو منٛز یِم نیٚبرِمٮ۪ن آوُٹ آف سٹیٹ ہاسپِٹَلَن اَندَر اَڑٮ۪ن چھِ سٔرجٔری گٔمٕژ رۄب کٔرِن سارنٕے بیمارَن شِفا 500 رۄپیہِ أکِس لٔڑکی ہِنٛدِ طرفہٕ دۄیہِ خیر خٲطرٕ 500 رۄپیہِ یِتھَے پٲٹھۍ 100 رۄپیہِ 200 رۄپیہِ یِتھَے کٔنۍ چھِ اَمہِ وَرٲے تہِ مطلب اَڑٮ۪ن ہُنٛد چھُ لیٚکھِتھ اَڑٮ۪ن ہُنٛد چھُنہٕ لیٚکھتھٕے 100 رۄپیہِ 200 رۄپیہِ 100 رۄپیہِ 100 رۄپیہِ یہِ حظ یہِ 200 رۄپیہِ 100 رۄپیہِ تہٕ یِتھَے کٔنۍ چھِ مٔزیٖد تہِ آمٕتۍ ییٚتٮ۪نَس کینٛہہ پونٛسہٕ یِم نہٕ لیٚکھِتھ چھِ کِہیٖنۍ اللہ تعالیٰ ہَس کَرو زارٕ پار یِمَن دِنہٕ والٮ۪ن ہُنٛد یہِ دیُن کٔرِن قبوٗل یِمَن کٔرِن شِفا یِمو منٛز چھِ اکثر بیمار کینٛہہ نوجوان بیمار چھِ واریاہ چھِ ناو ہٮ۪نٕے چھَنہٕ ضٔروٗرت کینٛہہ اللہ تعالیٰ کٔرِن سارنٕے شِفا یِمو منٛز چھِ کینٛژَن جٲیِز حاجات جٲیِز مسٲیِل پَروَردِگارا تِمو کُڑِرۍ مسٲیلو اَندَر تِمو کُڑِرۍ پریشٲنیو اَندَر دِکھ نجات واریاہ والدین چھِ اولادَن ہٕنٛدِ حقہٕ پریشان رۄبہ تِمَن کَر سۄ پریشٲنی دوٗر واریاہ مُسلمان چھِ تَمہِ اندازٕ پریشان بیٚیِس چھِنہٕ باوٕنۍ لایق تہِ کِہیٖنۍ رۄبہ سانٮ۪ن حالَن پٮ۪ٹھ کَر رحم سانٮ۪ن حالَن پٮ۪ٹھ کَر رحم رۄبہ اَسہِ کَر اَمُن عطا پنٛنہِ زِندگی منٛز اَسہِ کَر سکوٗن عطا اَسہِ کَر قرار عطا تمام غم تہٕ ہم کَر دوٗر تمام پریشٲنی کَر دوٗر یِمَن سارنٕے بیمارَن سوز شِفا حاضِرَن غایبیٖنَن مَردَن مُستوٗراتَن اَندَر یُس تہِ اَسہِ منٛز بیمار رۄبہ تِمَن کَر شِفا یُس ہَسپَتالَس منٛز بیمار رۄبہ تَس کَر شِفا کٲنٛسہِ چھُ بَچہِ بیمار والدین بیمار رۄبہ سارنٕے کَر شِفا رۄبہ اَسہِ کَر ایمانِ کٲمِل عطا اَسہِ کَر ایمانِ کٲمِل عطا
رَبَّا سانی عبادت کر قبول پنہ بارگاہی مز سانی عبادت مگسن رائگاں عبادت کرت مگسن اسی کرنجلی کرنجلی آب سارون پروردگار سانی سارے اعمال کر قبول سانس منگنس تھو استجابت سانس منگنس تھو قبولیت رَبَّا پرد پوشی کر سانن ہمشیرن عطا نوجوانن کر اصلک ہدایت یم آز تام گزرے رَبَّا تمن کر مغفرت جنت کرک عطا جنت الفردوس کرک نصیب اس گزرے اور یگن بزرگ اخ پنس ہمسائے گری اندر عبدالغفار پنڈت صاحب ونچو تم سن جناز پڑنے انشاءاللہ نماز جمعہ پتہ کس وقت آس مقرر تم سن جناز آس پڑن تو ات بارس اندر پڑو اس تمس انشاءاللہ جناز تمس تہ کرن مغفرت اللہ تعالیٰ جنت کرنس عطا جنت الفردوس کرنس عطا تو یتن کی ذمہ داری آن اخ ذمہ داری تہو پتہ دینی تعلیم و تربیت امچ کچا ضرورت یہ تک خطابہ جمعہ ست فکر تران اتھے کن جمعیت اہل حدیث یازی کھڑونی حلقہ اس زن تمو کوشش کرم تک نوجوانوں تمو ترین ورین ہند اخ کورس کورمت مقرر ویکلی کلاس یت اندر تم پرنائن سنڈے دو آتھوار دو لڑکن تہ تو کورین تہ تمی کلاس آسن ظہر پتہ اثرس تام آسن تو ات بارس اندر یمو فارم کرمت اجرا تو امک پوسٹر تمو لگمت تو ام کن متعلقین ذمہ دارن ست گھس رابطہ کرن تو یم خواہش من طلبہ تو طالبات آسن تم گھن یہ تعلیمی سنہری موقع حاصل کرت ات پن فائدہ تلن یسم ات متعلق گزارش تو اتھے کن یاز یہ امہ پتہ بیا گزارش تہو پتہ ہر کن جمعہ اسہ ہر کن مسجد خاطر کا نت کا معاونت کران تہو پتہ اسہ خوش قسمتی کا نت کا اس نش اس زن ات دارت منگنہ یا اس مسجدن مدد کران اس درسگاہن مدد کران اس پنس ضلعس اندر یت اکس علاقس اندر یور نو بچارن افرادی قوت تہ تیز کی مگر یپر تم کام ضرور کرنے بٹ پور اس کھار پورس نش گام اخ تم نماز پڑان ٹین شڈس اندر زمین تم مل پیمت ہین اور زمین پونسہ تمیک تم وی قرض موجود تو امہ علاج ان بچارن ٹین شڈس اندر مشکلات گھن نماز پڑنس من تین مسجد شریف تعمیر کرنی اس سارے پہ یہ چیز پانے سوچن اس پان مسجد شریفن من نماز پڑان اس اے سی انتظام تہ باقی وشنیرک انتظام تہ مسلمانن ہند حال کیا ات سختی واتن بچارن ان ٹین شڈن من نماز پڑنس تھوک نا ٹین شڈس مز کی لہٰذا بھرپور معاونت کرزیو زو ساتھی تتک آمت زو ذمہ دار جماعتک روزن نبر کن یمن حض کرزیو بھرپور معاونت اللہ تعالیٰ کرو انشاء اللہ خیر دانیر عطا و آخر دعوانا ان الحمد للہ رب العالمین السلام علیکم ورحمۃ اللہ ان الحمد للہ